تِکیٛازِ ییٚتہِ چھُ لُکو بنوومُت یہِ اکھ کاروبار۔ تِکیٛازِ یۄس بے روزگٲری دُنیاہَس منٛز گٔے اور اَتھ منٛز آیہِ کٔشیٖر تہِ وَلنہٕ، اَمہِ بے روزگٲری چھِ واریاہَن لُکَن غٲر شرعی وسیٖلہٕ اختیار کرنس کیٛاہ کٔرمٕتۍ؟ مجبوٗر کٔرمٕتۍ۔ مجبوٗر کیٛاہ؟ یعنی تِمن چھُ باسان، چلو، ہمارا دھندا اسی سے چلے گا۔ اور نتیٖجہٕ کیٛاہ درٛاو؟ وٕنکیٚس چھِ واریاہ لُکھ اَتھ منٛز گٔمٕتۍ مُلوث، یِم سحر کران چھِ۔ کیٛاہ چھِ کران؟ وۄنۍ چھُنہٕ أکِس اِنسانَس گژھان ججی کہِ بہٕ اگر کٲنٛسہِ نِش گژھٕ، یہِ چھا پٔزۍ پٲٹھۍ رُقیہ کرن وول کِنہٕ یہِ چھُ جادوٗگر؟ تِکیٛازِ واللہ تِم تِم رپورٹس چھِ وٕنکیٚس یِوان، جہاں انسان کے رونگٹے کھڑے ہو جاتے ہیں۔ أسۍ ہٮ۪کو نہٕ رِکمنڈے کٔرِتھ وٕنکیٚس کانٛہہ، دَپان ہے گژھِ کوٚت؟ کیٛازِ ییٚلہِ تِم چیٖز برونٛٹھ کَنہِ یِوان چھِ، یہِ أسۍ بوزان چھِ، گوٚو بہتر کیٛاہ روزِ اِنسانَس؟ بہتر اوس کہِ اِنسان کَرِ ہا پَنُن رُقیہ پانَے۔ وۄنۍ اگر اِنسانَس باسان چھُ کہِ کُنہِ ساتہٕ چھُ، بہٕ وٕچھٕ، مےٚ ووٚن تۄہہِ اوٚتانۍ دُعا حظ۔ کُس دُعا حظ؟ اعوذ باللہ وقدرتہ من شر۔ مےٚ چھُ آسان اکثر کلہٕ دود حظ۔ أسۍ چھِ اَکہِ دۄہ پہلگام بِہِتھ، اَسہِ چھُ عزیٖز اکھ دوٚپُن، مےٚ حظ کٔرٕن دَنٛدَس پین حظ۔ کیٛاہ کَرٕ؟ واللہ، یہِ چھِ حقیٖقت حظ۔ أمِس ووٚن مےٚ، ژٕ تھاو اَتھ پٮ۪ٹھ اَتھٕ، ژٕ پَر یہِ دُعا حظ۔ یُتھُے أمۍ دُعا مۄکلٲو کٔرِتھ، أمِس گوٚو، دوٚپُن، مےٚ حظ مۄکلے پین۔ مگر بہٕ چھُس پانہٕ کران ٹراے، بہٕ چھُس واریاہ لَٹہِ پَران، مگر مےٚ چھِنہٕ باسان فرق۔ یہِ چھِ مےٚ باسان، وۄنۍ اَمیُک مطلب گوٚو کہِ کلماتن چھُ یی نہٕ اثر۔ کلماتن چھُ اثر، مگر بہٕ چھُس تیٚلہِ تہِ نبی سٕنٛدِس اَتھ سُنتس پٮ۪ٹھ عمل کران۔ مگر یہِ وَنو کہِ مثلاً کٲنٛسہِ چھِ گژھان فرق، کٲنٛسہِ چھِ گژھان فرق۔ وۄنۍ پیٚیہِ ژےٚ کُنہِ ساتہٕ ضروٗرت کہِ بیٚیِس اِنسان سٕنٛز گژھس۔ مگر یہ آپ کے دین کا معاملہ ہے۔ تِکیٛازِ رُقیہ شرعیُک یُس یہِ مسلہٕ چھُ، اَتھ چھُ عقیٖدس سۭتۍ بوٚڑ بار واٹھ۔ رُقیہ شرعیَس چھُ عقیٖدس سۭتۍ واٹھ، تِکیٛازِ یہِ چھُ ہٮ۪کان اِنسانس عقیٖدس بِگاڑ دِتھ۔ اگر کُنہِ ساتہٕ کٲنٛسہِ بٮ۪مارس باسیو کہِ نہ سا فلٲنۍ جایہِ گژھٕ بہٕ تہٕ مےٚ گژھِ اَتہِ فرق، یہِ کیٛاہ گوٚو؟ یِہوٚے گوٚو عقیٖدُک بِگاڑ۔ واریاہ چھِ تِم تہِ آسان، نہ سا فلٲنۍ جایہِ گوس بہٕ تہٕ مےٚ گٔے فرق۔ گوٚو أمِس گوٚو مٔشتٕے اَتٮ۪س کُس؟ اللہ تعالیٰ۔ اور یِمن جاین گژھنہٕ چھِ یِمے یِمے شرعی محظورات۔ کہِ نمبر اکھ چھَنہٕ پَیی لگان کہِ اِنسانس بہٕ کوٚت واتہٕ، یہِ کیٛاہ چھُ بٕتھِ۔ تِکیٛازِ اَتھ ناوس پٮ۪ٹھ چھُ وٕنکیٚس کیٛاہ بوٚڑ بار کاروبار چلان۔ اکھ مثلاً جادوٗگر چھُ بیٚیِس جادوٗگر سٕنٛدِ کسٹمرس کران فرق۔ کیٛاہ کران؟ وٕچھ یہِ کیٛاہ چھُ، أسۍ چھِ آسان چین سۭتۍ۔ ژٕ گوٚکھ کٲنٛسہِ پیٖرس نِش، کیٛاہ گوٚو؟ بظٲہِر باسہِ ژےٚ سُہ چھُ پیٖر حظ، مگر آسان چھُ کیٛاہ سُہ؟ جادوٗگر۔ یہِ چھِ کران کٲم، أمِس چھِ پَے یہِ نفر کسُنٛد کسٹمر چھُ، یہِ چھُ فلٲنِس پیٖرس نِش پٲٹھۍ، یہِ چھُ سٔرکٕل اکھ آسان۔ یہِ چھُ أمِس کسٹمرس تھوڑا ریلیف دِوان، ختم چھُس نہٕ کران کینٛہہ۔ کیٛازِ؟ أمِس چھِ پَے کہِ ہُہ کَرِ مےٚ اَٹیک۔ کیٛازِ یہِ چھُنہ یہ دھندا چلنا چاہیے، یہِ کاربار گژھِ پَکُن۔ یہِ کِتھ پٲٹھۍ پَکہِ؟ ییٚمہِ ساتہٕ یِم پانہٕ ؤنۍ أکِس سۭتۍ کاپریشن کران، مگر یُس مریض یِمن۔ الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. چونکہ وقتٕچ قلت چھِ، یُس موضوع وٕنکیٚس اَسہِ ییٚتنَس منتخب کوٚر، اَمہِ موضوع کہِ حوالہٕ چھِ وٕنکیٚس سٲنِس معاشرَس منٛز واریاہ زیادٕ اکھ عجیٖب کشمکش۔ تِکیٛازِ ییٚمہِ ساتہٕ سٲنِس معاشرَس منٛز لبنہٕ چھُ یِوان، ییٚلہِ وٕچھنہٕ چھُ یِوان، رُقیہ شرعیہ کِس ناوَس پٮ۪ٹھ کیٛاہ چھُ گژھان، اکھ عام اِنسان چھُ ہٮ۪کان تمیٖز کٔرِتھ کہِ یہِ چھُنہٕ سانہِ دیٖنُک حصہٕ کینٛہہ۔ مگر اَمیُک مطلب گوٚو نہٕ کہِ أسۍ کَرو کُنہِ تَتھ چیٖزَس تہِ اِنکار یَتھ شریعتَس منٛز گُنجائش چھِ۔ اَوَے کَرٕ بہٕ رقیہ شرعیہ کیٛاہ گوٚو، یہِ بیان، اور اَمہِ کہِ تعلق یُس سٲنِس معاشرس منٛز نظریات چھِ پٲدٕ گٔمٕتۍ، یہِ تہِ بیان۔ سب سے پہلے گژھِ اَسہِ أکِس اِنسانس یہِ اعتقاد آسُن، یہِ ایمان آسُن کہِ یتھ کائناتس منٛز اگر کٲنٛسہِ انسانس کُنہِ قٕسمُک کانٛہہ تکلیف چھُ واتان، یہِ سورُے چھُ آسان از طرف حضرت اللہ جل شانہ۔ اللہ تعالیٰ ہن چھُ أمِس انسانس اسٕنٛدِس تقدیٖرس منٛز لیکھِتھ تھوٚومُت، کتھ مرحلس پٮ۪ٹھ أمِس کیٛاہ یی پیش۔ یہِ چھُ سورُے اللہ تعالیٰ ہن تقدیٖرس منٛز لیکھِتھ تھوٚومُت کہِ أکِس انسانس کتھ مرحلس منٛز کیٛاہ یی پیش۔ اور اوے چھُ اَسہِ اللہ تعالیٰ قرآنِ کریٖمس منٛز واریاہن جاین تلقین کران توکل کرنٕچ۔ توکل کیٛاہ گوٚو؟ توکل گوٚو کہِ أسۍ کرو اعتماد اللہ تعالیٰ ہس پٮ۪ٹھ۔ أسۍ کرو اعتماد اللہ تعالیٰ ہس پٮ۪ٹھ، مگر اسباب تہِ کرو اختیار۔ گوٚو، گۄڈٕنیُک چیٖز گژھِ أکِس اِنسانَس، ییٚمہِ ساتہٕ أمِس دُنیاہَس منٛز کانٛہہ جسمٲنی یا کانٛہہ روحٲنی تکلیٖف واتہِ، أمِس گژھِ آسُن ایٖمان، یہِ سورُے چھُ در دستِ حضرت اللہ جل شانہ۔ اور اَمہِ پتہٕ اَتھ سۭتۍ گژھِ آسُن أمِس بندس اللہ تعالیٰ ہس پٮ۪ٹھ توکل تہِ۔ وَعَلَى اللَّهِ فَتَوَكَّلُوا إِن كُنتُم مُؤْمِنِينَ۔ ییٚمہِ ساتہٕ اکھ مُسلمان رۄب سٕنٛدِس ذاتس پٮ۪ٹھ توکل تھایہِ، اتھ سۭتۍ سۭتۍ چھُ أمِس مُسلمانس، أمِس بندس یہِ تہِ جٲیز، یِم اسباب چھِ آسان، اسبابن پٮ۪ٹھ تہِ کرِ عمل۔ أسۍ چھِ ونان کہِ اللہ تعالیٰ چھُ بندس رزق دِنہٕ وول۔ یہِ چھا سون ایمان؟ سون ایمان چھُ کہِ اللہ تعالیٰ چھُ رزق عطا کرن وول۔ ییٚلہِ اَسہِ یہِ ایمان چھُ اور اَسہِ چھُ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ اعتماد کہِ اللہ تعالیٰ سوزِ اَسہِ رزق، مگر اَمیُک مطلب ما گوٚو کہِ أسۍ بیٚہمو گرن منٛز بِہِتھ؟ اَمیُک مطلب ما گوٚو أسۍ روزو نرِ ؤٹِتھ؟ بلکہِ اللہ تعالیٰ چھُ ونان کہِ ییٚمہِ ساتہٕ تۄہہِ یہِ ایمان آسہِ کہِ بہٕ چھُس تُہُنٛد رزاق، مگر سۭتۍ کٔرِو اَمِکۍ اسباب تہِ اختیار۔ فَإِذَا قُضِيَتِ الصَّلَاةُ فَانْتَشِرُوا فِي الْأَرْضِ وَابْتَغُوا مِنْ فَضْلِ اللَّهِ۔ یہِ کیٛاہ چھُ؟ یہِ چھُ سورُے اللہ تعالیٰ اَسہِ دعوت دِوان کہِ اگرچہِ رزاق بٕے چھُس، مگر تیٚلہِ تہِ چھُ اللہ تعالیٰ پننٮ۪ن بندن حُکم کران کہِ تُہۍ ٲسِو رزق تلاش کرنٕکۍ وسٲیِل اختیار کران۔ نرِ ؤٹِتھ چھُنہٕ بِہُن کینٛہہ۔ چھپر پھاڑ کے کسی کو نہیں ملتا، بلکہِ اَمہِ خٲطرٕ چھُ أکِس اِنسانَس تِم جٲیز وسٲیِل اختیار کرٕنۍ، یِمن ہُنٛد اَسہِ حُکم چھُ کران اللہ تعالیٰ تہٕ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ چھِ کَتھ کہِ ییٚمہِ ساتہٕ أکِس اِنسانَس دُنیاہَس منٛز کانٛہہ جسمٲنی یا کانٛہہ روحٲنی تکلیٖف واتان چھُ، یہِ جسمٲنی، یہِ روحٲنی تکلیٖف دوٗر کرُن چھُ پرٛٮ۪تھ کانٛہہ یژھان۔ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یژھان کہِ مےٚ گوٚژھ یہِ تکلیٖف دوٗر گژھُن، مےٚ گوٚژھ یہِ روحٲنی تکلیٖف دوٗر گژھُن۔ کانٛہہ اِنسان چھا اَسہِ منٛز یُس دَپہِ کہِ نہ سا، مےٚ گوٚژھ نہٕ یہِ تکلیٖف، مےٚ گوٚژھ تکلیٖف روزُن؟ چھا کانٛہہ؟ تیٚلہِ چھُنہٕ تۄہہِ تِمو لُکو منٛز کینٛہہ یِم جنتَس گژھن بغیر حساب کتاب دٲخل۔ یی اوس مےٚ وَنُن حض۔ تۄہہِ بوٗزوٕ وُنہِ حدیث کہِ نبی کریم صلی اللہ علیہ وسلم فرموو کہِ میانہِ اُمتٕکۍ 70,000 گژھن جنتس منٛز دٲخل بغیر حساب تہٕ بغیر کتاب۔ امہِ برونٛٹھ ووٚن مےٚ کہِ کائناتُک پرٛٮ۪تھ کانٛہہ انسان چھُ یژھان کہِ ییٚمہِ ساتہٕ تٔمِس کانٛہہ تکلیٖف واتہِ، یہِ تکلیٖف گوٚژھ أمِس گژھُن دوٗر۔ یہِ تکلیٖف کُس ترٛاوان؟ مگر کانٛہہ اکھ طبقہٕ روزِ سُہ تہِ، اکھ طبقہٕ روزِ سُہ تہِ، سُہ آسہِ کرورن منٛز اکھ۔ کیٛاہ آسہِ؟ تِم آسن کرورن منٛز آسہِ اکھ۔ دپہِ، اگر اللہ تعالیٰ ہن یوٚژھ مےٚ تکلیٖف ترٛاوُن، بہٕ کیٛازِ کرٕ دوٗر؟ یہِ کیٛاہ گوٚو؟ یہِ گوٚو ایٖمانٕچ کۄس حالت؟ اتھ ہیٚکہِ نہٕ کانٛہہ وٲتِتھ۔ أسۍ گٔے سٲری فیل اتھ منٛز، گٔیے؟ مےٚ ووٚن تۄہہِ وُنۍ سارنٕے کہِ اگر تۄہہِ منٛز کٲنٛسہِ تکلیٖف آسہِ، کیٛاہ آسہِ؟ تُہۍ یژھِوا سُہ تکلیٖف دوٗر کرُن؟ سٲری یژھو أسۍ، اتھ منٛز چھُنہٕ کٕہٕنۍ، مگر اکھ طبقہٕ چھُ سُہ تہِ آسان، سُہ کوٗتاہ آسہِ؟ وٕچھِو، سٲرسٕے اُمتس منٛز کۭتیاہ آسان تِم؟ 70,000 آسان۔ گوٚو، سُہ آسہِ کرورن منٛز، 10 کرورن منٛز کُس؟ اکھ اِنسان یُس دپہِ کہِ اگر اللہ تعالیٰ ہن یوٚژھ مےٚ خٲطرٕ تکلیٖف، بہٕ کیٛازِ کرٕ یہِ دوٗر؟ یہِ کیٛاہ چھُ یژھان؟ دپان، اگر اللہ تعالیٰ ہن مےٚ تکلیٖف ترٛوو، بہٕ کیٛازِ کرٕ یہِ دوٗر؟ بہٕ کرٕ یہِ نہٕ، اگر چہِ جٲیز صوٗرت تہِ آسہِ، اگر مےٚ دوا کھیوٚن جٲیز چھُ، اگر مےٚ رُقیہ کرُن جٲیز چھُ، بہٕ کرٕ یہِ نہٕ۔ کیٛازِ کرٕ نہٕ؟ یہ میری رب کی مرضی ہے۔ یہِ کیٛاہ چھُ؟ یہِ چھِ ایٖمانٕچ کۄس حالت؟ یتھ نہٕ ژٕ تہٕ بہٕ ہٮ۪کو وٲتِتھ۔ یہِ چھِ سیوٚد حظ کتھ۔ اور یِمنٕے خٲطرٕ آو وننہٕ کہِ یِمن منٛز یِم 70,000 گژھن جنتس، یِمن منٛز آسہِ اکھ طبقہٕ کُس؟ لا یسترقون۔ حالانکہ رُقیہ، اتھ منٛز تہِ بوٗزِو تۄہہِ حظ، رُقیہ کوٚر پانہٕ حضرت رسول کریم صلی اللہ علیہ وسلم پننِس ذاتس۔ کیٛاہ تِمن اوس نا شوق کہِ تِم گژھن بغیر حساب کتاب جنتس؟ تِمن تہِ اوس، مگر اُمتس منٛز ہووُکھ اکھ طبقہٕ روزِ سُہ تہِ یُس نہٕ یوٗتاہ تہِ برداشت کرِ۔ یہِ کۄس ایٖمانٕچ حالت چھِ؟ یعنی اتھ ہٮ۪کو نہٕ أسۍ تصوُر تہِ کٔرِتھ۔ یہِ چھِ ریئلٹی۔ کانٛہہ ما نیرِ اَسہِ منٛز دَپہِ، کیٛازِ اَسہِ چھِنہٕ أتی أڑۍ لَگان شِٹھٕ۔ ہے، حدیٖثس منٛز چھُنہٕ حظ آمُت حظ؟ سُہ آسان ہَپٲرۍ خبر کیٛاہ، خبر کوٗتاہ حرام کھٮ۪وان حظ، مگر اَتہِ حظ لَگان شِٹھۍ، دَپان حظ، یسترقون چھُنہ آمُت حظ۔ اَدٕ یِم کٕم چھِ؟ یِم آسان 10 کرورن منٛز اکھ اِنسان۔ کٔژَن منٛز؟ مےٚ لیکھے کیٛاہ تام۔ وٕچھ حظ، سٲرسٕے اُمتس منٛز کۭتیاہ چھِ یِم؟ 70,000۔ گوٚو، اُمتس ییٚلہِ أسۍ تعداد کرو، یہِ کۭژاہ اُمت چھِ؟ 1400 ؤری پٮ۪ٹھ چھِ پکانٕے، بیٚیہِ آسہِ قیامتس تام کۭتیاہ؟ بے شُمار لُکھ آسن، مگر تیٚلہِ تہِ آسن 70,000۔ مگر یہِ کۄس ایٖمانٕچ حالت چھِ؟ یہِ چھِ سۄ ایٖمانٕچ حالت، یوٚت نہٕ أسۍ ہٮ۪کو وٲتِتھٕے، یوٚت نہٕ أسۍ ہٮ۪کو سوٗنٛچِتھٕے۔ اَسہِ چھِ معموٗلی تکلیٖف کران، ڈاکٹرس نِش واتان حظ، کٲشِر پٲٹھۍ رُقیہ کرناوان حظ۔ یہِ کیٛاہ چھُ اِنسان یژھان؟ مےٚ گوٚژھ یہِ تکلیٖف دوٗر گژھُن جلد سے جلد۔ مگر اکھ طبقہٕ روزِ سُہ تہِ، دپہِ، اللہ تعالیٰ ہن یوٚژھ مےٚ، بہٕ کرٕ نہٕ یہِ تکلیٖف دوٗر کرنٕچ کوٗشِش کِہیٖنۍ حظ۔ حالانکہ یہِ تکلیٖف دوٗر کرُن چھُ أمِس خٲطرٕ جٲیز، امہِ خٲطرٕ تقدو کرٕنۍ چھِ جٲیز، امہِ خٲطرٕ وسیٖلہٕ حٲصِل کرٕنۍ چھِ جٲیز۔ مگر یہِ چھُ دپان، یہِ چھِ میٲنِس رۄب سٕنٛز مرضی، اگر رۄبس مرضی آسہِ، تیٚلہِ ترٛاوِ نہٕ مےٚ تکلیٖف کِہیٖنۍ حظ۔ تۄہہِ آوٕ سمجھ کہِ یہِ کۄس ایٖمانٕچ حالت؟ یِمے لُکھ کیٛاہ آسن، یِمن اللہ تعالیٰ جنتس منٛز ترٛاوِ بغیر حساب تہٕ بغیر کتاب۔ وۄنۍ کیٛاہ روٗد؟ وۄنۍ روٗد چٲنۍ تہٕ میٲنۍ حیثیت۔ ییٚمہِ ساتہٕ اَسہِ دُنیاہَس منٛز جسمٲنی یا روحٲنی تکلیٖف آسہِ، اَسہِ چھُ شریعتن اجازت دیُتمُت کہِ أسۍ ہٮ۪کو یہِ جسمٲنی تہٕ روحٲنی تکلیٖف دوٗر کرنہٕ خٲطرٕ اسباب اختیار کٔرِتھ۔ یِمو اسبابو منٛز چھُ دوا کھیوٚن۔ ما انزل اللہ داء الا وانزل له دواء۔ حدیث صحیح ہے۔ اَسہِ چھُ حدیث ایکسپٲرٹ ییٚتی حظ۔ اگر اَسہِ کانٛہہ حدیث، کیٛازِ بہٕ چھُس فقہس منٛز ایکسپٲرٹ، یِم چھِ کَتھ منٛز؟ حدیثس منٛز۔ فقہا چھِ ہمیشہِ وَنان احادیث، مگر کُنہِ ساتہٕ چھِ آسان تِم ضعیف حظ۔ لہذا کتہِ کرٕ بہٕ ییٚتی گۄڈٕنیتھٕے یِمن پٮ۪ٹھ پیش کہِ اگر مےٚ حدیث ووٚن کہِ کیٛاہ ووٚن مےٚ حدیث؟ ما انزل اللہ داء، اللہ تعالیٰ ہن کوٚر نہٕ کانٛہہ تہِ بٮ۪مٲرۍ نٲزِل، الا انزل له شفاء، دوا۔ تَمہِ خٲطرٕ کوٚر اللہ تعالیٰ ہن دوا تہِ نٲزِل۔ اور شیخ چھِ وَنان کہِ یہِ حدیث چھُ صحیح۔ خلاصہ کلام کیٛاہ چھُ؟ اللہ تعالیٰ چھُ بٮ۪مٲرۍ نٲزِل کران، مگر سۭتۍ چھُ اکھ کیٛاہ آسان؟ دوا۔ یہِ دوا چھُ وۄنۍ دۄیہِ قٕسمٕکۍ آسان۔ یہِ دوا چھُ کیٛازِ دوا سۭتۍ کیٛاہ چھُ اِنسانَس مقصد؟ دوا سۭتۍ چھُ اِنسانَس مقصد کہِ اِنسان گژھِ اَمہِ بٮ۪مٲری نِش دوٗر، یہِ گژھِ بٮ۪مٲرۍ گژھٕنۍ دوٗر۔ اَتھ چھِ أسۍ وَنان شفا۔ اَتھ چھِ أسۍ وَنان شفا حظ۔ اور شفا حٲصِل کرنس چھِ اَسہِ کٔژ طریٖقہٕ؟ زٕ طریٖقہٕ۔ اکھ طریٖقہٕ گوٚو کہِ بہٕ گژھٕ ڈاکٹرس نِش، ڈاکٹر چھُ مےٚ اَمہِ قٕسمُک دوا دِوان، ڈاکٹر چھُ مےٚ اَمہِ قٕسمُک دوا دِوان تہٕ مےٚ چھِ آسان اُمید کہِ اَمہِ سۭتۍ گژھِ میٲنۍ جسمٲنی یہِ تکلیٖف دوٗر۔ بیٛاکھ طبقہٕ چھُ کران استعمال، "وننزل من القرآن ما هو شفاء"۔ "وننزل من القرآن ما هو شفاء"۔ مثلاً بہٕ دِمہٕ مثالس، کٲنٛسہِ اِنسانس چھُ جسمس منٛز کُنہِ جایہِ تکلیٖف۔ کیٛاہ چھُ؟ تکلیٖف۔ کلہٕ دود چھُ، کُنہِ جایہِ چھُ جسمس کُنہِ تہِ جایہِ تکلیٖف، أمِس چھِ دگ۔ أسۍ چھِ گژھان ڈاکٹر نِش، سُہ چھُ دِوان پین کِلر۔ کلس آسہِ دود، سُہ دِیہِ پیرسٹمال۔ یا بیٚیہِ کُنہِ جایہِ آسہِ دگ، سُہ دِیہِ کیٛاہ؟ پین کِلر حظ۔ یِتھے پٲٹھۍ چھُ اَتھ پرلل چھُ بیٛاکھ حدیثس منٛز۔ حدیثس منٛز تہٕ قرآنس منٛز تہِ چھُ اَسہِ خٲطرٕ شفا۔ تۄہہِ ٲسِو وُنہِ بوزان کہِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ ہیٚچھناوان پنٕنٮ۪ن صحابن، اگر کُنہِ ساتہٕ کانٛہہ تکلیٖف آسہِ، تکلیٖف چہِ جایہِ ٲسِو تھاوان پنُن اَتھٕ، پران ٲسِو ترٛیٚیہِ لٹہِ بسم اللہ، بسم اللہ، بسم اللہ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ اَمہِ پتہٕ چھُ پرُن دعا۔ دعا کیٛاہ چھُ؟ اعوذ بکلمات اللہ التامة، اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ یہِ دعا چھُ پرُن کٔژِ لٹہِ؟ ستہِ لٹہِ۔ گۄڈٕ چھُ تھاوُن اَتھٕ کتنس؟ تکلیٖف چہِ جایہِ، پرُن چھُ بسم اللہ، بسم اللہ، بسم اللہ۔ پتہٕ چھُ پرُن ستہِ لٹہِ اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ اعوذ باللہ وقدرتہ من شر ما اجد و احاذر۔ یہِ گژھِ یاد کرُن یہِ دعا۔ کیٛازِ یوٗتاہ أسۍ دوا چھِنہ أسۍ کھٮ۪وان حظ، سُہ کُس نہٕ گرٕ یَتھ منٛز 2000، 3000 اَسہِ لٔگتٕے چھِ راشنس۔ مگر اگر اکھ مُسلمان یہِ دعا کرِ یاد، اعوذ باللہ وقدرتہ من شر ما اجد و احاذر، یہِ چھُ پرُن ستہِ لٹہِ اور أمِس اِنسان سُنٛد یہِ تکلیٖف گژھِ دوٗر۔ وۄنۍ زن گوٚو نہٕ تکلیٖف دوٗر۔ سوال چھُ پتہٕ گژھان، وۄنۍ زن گوٚو نہٕ تکلیٖف دوٗر، اَمہِ مطلب گوٚو کہِ اَتھ کلمس چھُنہٕ تٲثیٖر۔ نہ، اللہ تعالیٰ ہن اوس چٲنِس تقدیٖرس منٛز لیکھِتھ تھوٚومُت کہِ ژٕ پرکھ یہِ دعا تہِ، ژٕ کھٮ۪کھ اَمہِ پتہٕ دوا تہِ، یہِ تہِ اوس چونُے تقدیٖرس منٛز لیکھِتھ۔ گوٚو ییٚلہِ اِنسان یژھان چھُ پنُن جسمٲنی تہٕ روحٲنی تکلیٖف دوٗر کرُن، یہِ چھُ یا تہِ اَمہِ خٲطرٕ میڈِسن کران استعمال، یا چھُ شرعی طریٖقہٕ کران استعمال۔ شرعی طریٖقہٕ کوٚر أمۍ استعمال، اَتھ وَنو رُقیہ شرعیہ۔ غیر شرعی طریٖقہٕ کوٚر أمۍ استعمال، اَتھ وَنو رُقیہ غیر شرعیہ۔ تِکیٛازِ احادیثن منٛز چھِ اَسہِ میلان دۄیہِ قٕسمٕکۍ حدیث۔ احادیثن ہٕنٛدِ ذخیرس منٛز چھِ اَسہِ میلان کٔژ حدیث؟ دۄیہِ قٕسمٕکۍ حدیث۔ اکھ حدیث چھُ اَسہِ میلان، یا واریاہ احادیث چھِ اَسہِ میلان، ییٚتنَس اَسہِ ثبوٗت چھُ میلان کہِ أسۍ ہٮ۪کو رُقیہ کٔرِتھ۔ رُقیہ کیٛاہ گوٚو؟ رُقیہ گوٚو، اِنسان چھُ پننہِ زبٲنۍ، یہِ چھُنہٕ کینٛہہ کہِ کانٛہہ نظر ترٛایہِ یا بیٚیہِ کینٛہہ آسہِ، بلکہِ یہِ کیٛاہ چھُ؟ رُقیہ، یِم چھِ الفاظ۔ الفاظ چھِ اِنسانس ادا کرٕنۍ۔ اِنسانس چھِ الفاظ ادا کرٕنۍ اور طلب چھُ کرُن کہِ یِمو الفاظو سۭتۍ گژھِ أمِس اِنسان سُنٛد تکلیٖف دوٗر گژھُن۔ اَتھ چھِ وَنان رُقیہ۔ وۄنۍ چھِ یِم الفاظ دۄیہِ قٕسمٕکۍ آسان۔ تۄہہِ بوٗزوٕ وٕنۍ کہِ ضوٲبط چھِ۔ گۄڈٕنیُک ضٲبطہٕ کیٛاہ چھُ؟ اگر أسۍ وَنو رُقیہ شرعیہ، یہِ گژھِ آسُن گۄڈٕنٮ۪تھ یِم الفاظ بہٕ ادا کرٕ، یا تہِ گژھِ آسُن یہِ کلام اللہ، یہِ گژھِ آسُن رۄب سُنٛد کلام، یا تہِ گژھِ آسُن یہِ اللہ تعالیٰ سٕنٛدۍ ناو یا تسٕنٛدۍ صفات، یا تہِ گژھن آسٕنۍ یِم تِم دعا، یِم دعا ثٲبت چھِ حضرت رسول کریم صلی اللہ علیہ وسلم۔ گوٚو، اگر یہِ چیٖز لبناو، اتھ ونو یہِ چھُ رقیہ شرعیہ۔ دوٚیِم چیٖز گژھِ یہِ، اگر نہٕ عربی زبٲنۍ منٛز اوس، کیازِ بعض اہلِ علم چھِ ونان کہِ یہِ ہسا گژھِ آسُن عربی زبٲنۍ منٛز، وۄنۍ زن آسہِ نہٕ کٲنٛسہِ عربی زبان پَے، تیٚلہِ گژھن آسٕنۍ تِم الفاظ یِم سمجھ یِن کٔمِس؟ بوزن وٲلِس۔ یوٚت کال نہٕ یِم سمجھ یِن، تیوٚت کال گژھِ نہٕ زانُن کہِ یہِ چھُ رقیہ شرعیہ۔ اور ترٛیٚیِم چیٖز، یہِ چھُ تۄہہِ بوٗزوٕ وٕنۍ کہِ ترٛیٚیِم چیٖز ووٚن نہٕ شیخ صٲبن کینٛہہ، کہِ اِنسان گژھِ نہٕ تھاوُن اعتقاد کہِ تٲثیٖر چھُ أتھۍ منٛز، بلکہِ تٲثیٖر کس نِش چھُ؟ اللہ تعالیٰ۔ یہِ چھُ اللہ تعالیٰ ہن بنوومُت ذٔریعہٕ، یہِ چھُ اللہ تعالیٰ ہن بنوومُت وسیٖلہٕ۔ گوٚو، رقیہ شرعیہ کیٛاہ چھُ؟ رقیہ شرعیہ چھُ وسیٖلہٕ، یہِ چھُنہٕ غایت کینٛہہ، یہِ چھُنہٕ مقصد کینٛہہ۔ غایت چھُ کُس؟ ذاتِ پاکِ حضرت، وَإِذَا مَرِضْتُ فَهُوَ يَشْفِينِ۔ اَمہِ پتہٕ چھُ وۄنۍ اَتھ مُقابل، اگر نہٕ کٲنٛسہِ اِنسانَس تۄہہِ وٕچھوٕ رقیہ شرعیَس منٛز یہِ قرآن پران، یہِ چھُنہٕ اللہ تعالیٰ سُنٛد ناو ہٮ۪وان، یہِ چھُنہٕ نبی سٕنٛدۍ دُعا تِم زبٲنۍ پٮ۪ٹھ اَنان، یہِ چھُ بدلہٕ کینٛہہ وَنان حض۔ اَتھ کیٛاہ وَنو؟ اَتھ وَنو منتر، اَتھ وَنو رقیہ غیر شرعی۔ تِکیٛازِ أکِس حدیث منٛز فرمو نبی کریم، "إن الرقى والتمائم والتولة شرك۔" إن الرقى، رقیہ ہسا چھِ کیٛاہ؟ والتولة، تولہ ٲسۍ برٛونٛہمِس زمانس منٛز، مثلاً خاتوٗن ٲس کران تٲویٖز کٲشِر پٲٹھۍ کٔمِس؟ خاندارس۔ یہِ گوٚژھ مےٚ سۭتۍ کرُن زیادٕ محبت۔ یا کُنہِ ساتہٕ کرِ الٹہٕ، مرد تہِ کرِ خاندارنہِ مُتعلق۔ اتھ چھِ ونان اتھ تٲویٖزس تولہ۔ إن الرقى والتمائم، یا تٲویٖز لاگٕنۍ، یِم کیٛاہ چھِ بیان کٔرمٕتۍ نبی کریم صلی اللہ علیہ وسلم؟ یِم چھِ شرک۔ گوٚو، اَسہِ نِش چھِ حدیث میلان دۄیہِ قٕسمٕکۍ۔ اکھ حدیث چھُ اَسہِ عائشہ صدیقہ رضی اللہ تعالی عنہا بیان کران، صحیح بخاریس منٛز چھُ حدیث، "أمرني النبي صلى الله عليه وسلم"، مےٚ کوٚر حُکم کٔمۍ؟ حضرت رسول کریم صلی اللہ علیہ، "أو أمر أن يسترقى من العين"، کہِ اگر کٲنٛسہِ نظر آسہِ لٔجمٕژ، أمِس کٔرِو سا رُقیہ، أمِس کٔرِو رُقیہ۔ صحیح مسلمٕچ چھِ بیٛاکھ رِوایت، اَتھ تہِ کران عائشہ صدیقہ رِوایت، قالت كان إذا اشتكى رسول الله صلى الله عليه وسلم رقاه جبريل۔ کہِ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلمن کانٛہہ تکلیف اوس آسان، تِمن اوس رُقیہ کران کُس؟ جبریل۔ پران کیٛاہ اوس جبریل؟ بسم الله يبريك ومن كل داء يشفيك ومن شر حاسد إذا حسد وشر كل ذي عين۔ یہِ دعا اوس جبریل پران کٔمِس؟ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اُم سلمہ، یہِ تہِ ٲس سٲنۍ اکھ موج رضی اللہ تعالی عنہا، یہِ ونان، روایت کران کہِ أن النبي صلى الله عليه وسلم رأى في بيتها جارية۔ دپان، میٲنِس گرس منٛز ہسا وُچھ اکھ لڑکی حضرت رسول کریم صلی اللہ علیہ وسلم، في وجهها صفعة، تٔمِس اوس بُتھِس داغ، یا تہِ اوسُس کرٛہُن داغ، نتہٕ اوس تھوڑا وۄزجارس سۭتۍ داغ اکھ ٲس۔ ییٚمہِ ساتہٕ رسول کریم أمِس بچی یہِ داغ وُچھ، فرمووُکھ، استرقوا لها، استرقوا، اکھ گوٚو ارقوا، یعنی أمِس کٔرِو رُقیہ، بیٛاکھ گوٚو استرقوا، أمۍ سٕنٛدِ خٲطرٕ وُچھُن کانٛہہ یُس أمِس رُقیہ کرِ، فإن بها النضرة، تِکیٛازِ أمِس چھِ نظر لٔجمٕژ۔ أمِس بچی چھِ یہِ بُتھِس پٮ۪ٹھ یہِ داغ، یہِ پرٛزنو رسول کریم کہِ أمِس چھِ یہِ نظر۔ کٔژ حدیث پٔرۍ مےٚ؟ ترٛےٚ۔ عن أسماء بنت عميس، اسماء بنت عمیس، یہِ چھِ سۄ خاتوٗن، أمۍ کوٚر واریاہن صحابن سۭتۍ نکاح۔ أمِس اوس اکھ خاندار جعفر رضی اللہ تعالیٰ عنہ۔ اور پتہٕ ٲس یہِ کٔمۍ سٕنٛدِس نکاحس منٛز؟ ابو بکر صدیق سٕنٛدِس نکاحس منٛز۔ ییٚمہِ ساتہٕ جعفر رضی اللہ تعالیٰ عنہ شہیٖد گوٚو، أمِس جعفر رضی اللہ تعالیٰ عنہ، أمِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ ییٚمہِ ساتہٕ یہِ شہیٖد گوٚو، أمِس ٲسۍ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ یِہوٚے آیہِ در خدمت رسول کریم صلی اللہ علیہ وسلم، قالت يا رسول الله إن بني جعفر تصيبهم العين۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم اَسہِ یِم جعفر سٕنٛدۍ یِم بچہِ چھِ، یِمن چھِ واریاہ زیادٕ نظر لگان۔ چھُنہ آسان کانٛہہ بچہٕ آسان کیوٗٹ، اَوَے گژھِ اِنسان بچس حفاظت کرُن۔ کِتھ پٲٹھۍ؟ رسول کریم صلی اللہ علیہ وسلم ہیٚچھنو اَسہِ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ حضرت حسن تہٕ حضرت حسینس رُقیہ کران۔ تِکیٛازِ یہِ بوٚڑ اِنسان چھُ، یہِ ہیٚکہِ پَنُن رُقیہ پانَے کٔرِتھ۔ اَصٕل کیٛاہ چھُ؟ اَصٕل گژھِ اِنسان پانَس رُقیہ پانَے کَرُن۔ خاص کر یُس اِنسان صُبحس شامَس اذکارن ہُنٛد وِرد آسہِ کران، یُس وقتاً فوقتاً آسہِ، مثلاً تۄہہِ بوٗزوٕ وٕنۍ کہِ کُنہِ جایہِ گژھو أسۍ، کُنہِ عام جایہِ گژھو أسۍ، یا خاص جایہِ أسۍ پَرو، "اعوذ بکلمات اللہ التامات من شر"، کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ۔ ییٚلہِ اِنسان کُنہِ تہِ جایہِ گژھان آسہِ، تِکیٛازِ اَتھ جایہِ چھےٚ نہٕ ژےٚ پَے کہِ اَتہِ کیٛاہ، اَتہِ کُس مخلوٗق آسہِ، اَتہِ کَمہِ قٕسمُک ہیٚکہِ ژےٚ ہیٚکہِ جِنو ذٔریعہٕ تہِ تکلیٖف وٲتِتھ، ژےٚ ہیٚکہِ اِنسانو ذٔریعہٕ تہِ تکلیٖف وٲتِتھ۔ گوٚو أسۍ چھِ محتاج، اَسہِ گژھِ آسٕنۍ پروٹیکشن پرٛٮ۪تھ کُنہِ جایہِ۔ اَمہِ خٲطرٕ چھُ اَسہِ حُکُم کوٚرمُت رسوٗلِ کریٖم صلی اللہ علیہ وسلم، تُہۍ ٲسِو یہِ دُعا پَران، "اعوذ بکلمات اللہ التامات من شر ما خلق"۔ یا اِنسان چھُ اَژان بیت الخلا، بیت الخلا چھِ کۄس جاے؟ یہِ چھِ نجس جاے۔ نجس جایہِ چھِ ہٮ۪کان زیادٕ شیطان ٲسِتھ۔ اَتہِ نَس ٲسِو پَران دُعا۔ ییٚمہِ ساتہٕ بیت الخلاہَس منٛز داخل گٔژھِو، دُعا ٲسِو پَران۔ یِم چھِ تِم جایہِ، یا وقتاً فوقتاً گژھِ اِنسان پنٛنِس پانَس پروٹیکشن کَرُن۔ کَمہِ خٲطرٕ؟ یہِ کَرِ ذِکر و اذکارن ہُنٛد کَرِ یہِ اہتمام۔ اور یِم خاص اذکار چھِ تِم آسہِ پَران۔ مقصد کیٛاہ چھُ؟ مقصد چھُ کہِ اِنسان گوٚژھ یِمو تکلیٖفو نِش بچُن۔ گوٚو اِنسان ہیٚکہِ پانہٕ تہِ کٔرِتھ اور بیٛاکھ تہِ کرنایہِ۔ اور ییٚمہِ ساتہٕ تُہۍ بوزان چھِو کہِ یُس یہِ اسماء بنت عمیس چھِ، یہِ چھِ شکایت کران کہِ یہِ بنی جعفر، جعفر سٕنٛدۍ یِم اولاد، یِمن ہسا چھُ کیٛاہ واتان؟ یِمن چھُ نظر لگان حض۔ "أفأسترقي لهم"۔ وٕچھِو حدیث کٔرِو الفاظ نوٹ۔ "أفأسترقي لهم"۔ کیٛاہ بہٕ کرا کٲنٛسہِ نِش گژھا کہِ یِمن کٔرِو سا رُقیہ؟ اگر اُمہِ سلمہ ونہِ ہا، یہِ اسماء بنت عمیس ونہِ ہا کہِ "أفأرقي لهم"، کہِ بہٕ کرا یِمن رُقیہ، تیٚلہِ تہِ اوس جٲیِز۔ یہِ کیٛاہ چھِ ونان؟ "أفأسترقي لهم"، کیٛاہ بہٕ کرا کُنہِ جایہِ کٲنٛسہِ نِش گژھا یِمن خٲطرٕ کرٕ رُقیہ؟ قال نعم، أمِس دیُت اجازت حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور سۭتی فرمٲیِس، "فلو كان شيء سابق القدر سبقته العين"، کہِ اگر کانٛہہ چیٖز تقدیٖرس منٛز یہِ لیکھِتھ چھُنہٕ آسان اَسہِ، اگر تقدیٖرس برونٛٹھ کانٛہہ چیٖز گژھِ ہا نہٕ، سُہ کیٛاہ گژھِ ہا؟ تیٚلہِ گژھِ ہا نظرِ بد۔ نظرِ بد، یہِ چھُ سُہ چیٖز یُس نہٕ اَسہِ اَتھِ یِوان چھُ۔ سحر چھُ، یہِ چھُ سُہ چیٖز یُس نہٕ اَسہِ اَتھِ یِوان۔ یا جِنہٕ سُنٛد کُنہِ ساتہٕ کانٛہہ آسیب، یِم چھِ ترٛےٚ چیٖز ییٚتہِ نہٕ اَسہِ اَتھِ یِوان۔ تِکیٛازِ اَتھ چھُنہٕ لگان میڈِسن تہِ کِہیٖنۍ۔ اَتھ کیٛاہ لگہِ؟ اَتھ چھُ لگان ساروی کھۄتہٕ زیادٕ قرآن، بیٚیہِ اللہ تعالیٰ سُنٛد کلام، بیٚیہِ نبی سُنٛد فرمان۔ گوٚو، أسۍ چھِ وٕچھان اَتِنَس رُقیہ شرعہ کہِ حوالہٕ چھِ اَسہِ میلان حدیث کٔژِم قٕسمہٕ؟ دۄیہِ قٕسمہٕ۔ اَڑٮ۪ن احادیثن منٛز چھُ اَسہِ میلان یہِ ثبوٗت کہِ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پانہٕ تہِ رُقیہ کران اور بچن تہِ ٲسۍ رُقیہ کران اور بیٚیہِ ٲسۍ صحابن تہِ اجازت دِوان۔ اور اتھ مقابل چھُ فرمومُت أکِس حدیث منٛز رسول کریم صلی اللہ علیہ وسلم، "إن الرقى والتولة والتمائم شرك"، کہِ کینٛہہ رُقیہ چھُ آسان، یِم چھِ شرک تہِ آسان۔ اور اوے چھُ شیخ ابن عثیمین رحمۃ اللہ علیہ رُقیہس کران تقسیٖم کٔژن منٛز؟ دۄن منٛز۔ الرقية الشرعية، الرقية غير شرعية۔ ییٚلہِ أسۍ وَنو رُقیہ شرعیہ، گوٚو اَتھ اگینسٹ کیٛاہ نیرِ؟ غیر شرعی۔ رُقیہ شرعیہ کیٛاہ گوٚو؟ یُس تۄہہِ وُنۍ بوٗزوٕ ضوابط، یَتھ منٛز قرآن یی پرنہٕ، اللہ تعالیٰ سٕنٛز ناو یی ہٮ۪نہٕ، یا نبی سٕنٛز دُعا یِن پرنہٕ، بیٚیہِ گژھِ آسُن زبان مفہوٗم، یہِ کیٛاہ چھُ وَنان، یہِ گژھِ آسُن، یہِ گژھِ سمجھ یُن، یہِ گژھِ نہٕ تَرُن فِکرِ کہِ یہِ کیٛاہ چھُ اورٕ گنٛگراے کران حض، تہِ چھُنہٕ، سۄ چھِنہٕ رُقیہ شرعیہ۔ بیٚیہِ گژھِ نہٕ آسُن اِنسانَس یہِ اعتقاد کہِ أتھۍ منٛز چھُ تٲثیٖر۔ اگر یِم چیٖز کُنہِ جایہِ لبنہٕ آیہِ نہٕ، تیٚلہِ کیٛاہ بنیو؟ تیٚلہِ بنیو رُقیہ غیر شرعی۔ وۄنۍ چھُ دوٚیِم مسلہٕ اَمہِ پتہٕ، سٲنِس معاشرس منٛز چھُ لُکھ اَتھ منٛز افراط تہٕ تفریٖطٕکۍ شِکار۔ کیٛاہ چھِ؟ ییٚمہِ ساتہٕ اَسہِ بوٗز کہِ رُقیہ چھُ شرعی چیٖز، یہِ چھُ جٲیِز وسیٖلہٕ یُس أسۍ ہٮ۪کو کٔرِتھ، اور تۄہہِ بوٗزوٕ اوٚتَتھ تام تہِ کہِ سب سے بہتریٖن ذٔریعہٕ چھُ کہِ اِنسان کَرِ پَنُن رُقیہ پانَس۔ کیٛازِ؟ اَتھ منٛز کیٛاہ چھُ بوٚڑ بارٕ فٲیدٕ؟ نمبر 1 چھُ أمِس یِمَن میلان ثواب۔ اگر یہِ قرآنٕچ تِلاوت کَرِ، أمِس میلہِ ثواب۔ اگر یہِ دُعا پَرِ، أمِس میلہِ ثواب۔ اور دوٚیِم چیٖز چھُ کہِ أمِس لَگہِ نہٕ دھوکہٕ تہِ کینٛہہ۔ تِکیٛازِ اگر أسۍ کٔشیٖرِ منٛز وٕنکیٚس سٔروے کَرو، کٔشیٖرِ منٛز یِم 60% بٮ۪مارِ چھِ، بہٕ وَنہٕ وثوٗق سان، 80% بٮ۪مارِ چھِ وٕنکیٚس سحر۔ تِکیٛازِ ییٚتہِ چھُ لُکو بنوومُت یہِ اکھ کاروبار۔ تِکیٛازِ یۄس بے روزگٲری دُنیاہَس منٛز گٔے اور اَتھ منٛز آیہِ کٔشیٖر تہِ وَلنہٕ، اَمہِ بے روزگٲری چھِ واریاہَن لُکَن غٲر شرعی وسیٖلہٕ اختیار کرنَس کیٛاہ کٔرمٕتۍ؟ مجبوٗر کٔرمٕتۍ۔ مجبوٗر کیٛاہ؟ یعنی تِمَن چھُ باسان، چلو، ہمارا دھندا اسی سے چلے گا۔ اور نتیٖجہٕ کیٛاہ درٛاو؟ وٕنکیٚس چھِ واریاہ لُکھ اَتھ منٛز گٔمٕتۍ مُلوث، یِم سحر کران چھِ۔ کیٛاہ چھِ کران؟ وۄنۍ چھُنہٕ أکِس اِنسانَس گژھان ججی کہِ بہٕ اگر کٲنٛسہِ نِش گژھٕ، یہِ چھا پٔزۍ پٲٹھۍ رُقیہ کرن وول کِنہٕ یہِ چھُ جادوگر؟ تِکیٛازِ واللہ تِم تِم رپورٹس چھِ وٕنکیٚس یِوان، جہاں انسان کے رونگٹے کھڑے ہو جاتے ہیں۔ أسۍ ہٮ۪کو نہٕ رِکمنڈے کٔرِتھ وٕنکیٚس کانٛہہ، دَپان ہے گژھِ کوٚت؟ کیٛازِ؟ ییٚلہِ تِم چیٖز برونٛٹھ کَنہِ یِوان چھِ، یہِ أسۍ بوزان چھِ، گوٚو بہتر کیٛاہ روزِ اِنسانَس؟ بہتر اوس کہِ اِنسان کَرِ ہا پَنُن رُقیہ پانَے۔ وۄنۍ اگر اِنسانَس باسان چھُ کہِ کُنہِ ساتہٕ چھُ، بہٕ وٕچھُس، مےٚ ووٚن تۄہہِ اوٚتانۍ دُعا حظ۔ کُس دُعا حظ؟ اعوذ باللہ وقدرتہ من شر۔ مےٚ چھُ آسان اکثر کَلہٕ دود حظ۔ أسۍ چھِ اَکہِ دۄہ پہلگام بِہِتھ، اَسہِ چھُ عزیٖز اکھ دوٚپُن، مےٚ حظ کٔرٕن دَنٛدَس پین حظ۔ کیٛاہ کٔرٕن؟ واللہ یہِ چھِ حقیٖقت حظ۔ أمِس ووٚن مےٚ، ژٕ تھاو اَتھ پٮ۪ٹھ اَتھٕ، ژٕ پَر یہِ دُعا حظ۔ یُتھُے أمۍ دُعا مۄکلٲو کٔرِتھ، أمِس گوٚو، دوٚپُن، مےٚ حظ مۄکلے پین۔ مگر بہٕ چھُس پانہٕ کران ٹراے، بہٕ چھُس واریاہ لَٹہِ پَران، مگر مےٚ چھِنہٕ باسان فرق۔ یہِ چھِ مےٚ باسان، وۄنۍ اَمیُک مطلب گوٚو کہِ کلماتن چھُ یی نہٕ اثر۔ کلماتن چھُ اثر، مگر بہٕ چھُس تیٚلہِ تہِ نبی سٕنٛدِس اَتھ سُنتس پٮ۪ٹھ عمل کران۔ مگر یہِ وَنو کہِ مثلاً کٲنٛسہِ چھِ گژھان فرق، کٲنٛسہِ چھِنہٕ گژھان فرق۔ وۄنۍ پیٚیہِ ژےٚ کُنہِ ساتہٕ ضروٗرت کہِ بیٚیِس اِنسان سٕنٛدِ گژھس۔ مگر یہ آپ کے دین کا معاملہ ہے۔ تِکیٛازِ رُقیہ شرعیُک یُس یہِ مسلہٕ چھُ، اَتھ چھُ عقیٖدس سۭتۍ بوٚڑ بار واٹھ۔ رُقیہ شرعیَس چھُ عقیٖدس سۭتۍ واٹھ، تِکیٛازِ یہِ چھُ ہٮ۪کان اِنسانس عقیٖدس بِگاڑ أنِتھ۔ اگر کُنہِ ساتہٕ کٲنٛسہِ بٮ۪مارس باسیو کہِ نہ سا فلٲنۍ جایہِ گژھٕ بہٕ تہٕ مےٚ گژھِ اَتہِ فرق، یہِ کیٛاہ گوٚو؟ یِہوٚے گوٚو عقیٖدُک بِگاڑ۔ واریاہ چھِ تِم تہِ آسان، نہ سا فلٲنۍ جایہِ گوس بہٕ تہٕ مےٚ گٔے فرق۔ گوٚو أمِس گوٚو مٔشتٕے اَتٮ۪س کُس؟ اللہ تعالیٰ۔ اور یِمن جاین گژھنس چھِ یِمے یِمے شرعی محظوٗرات۔ کہِ نمبر اکھ چھنہٕ پَیی لگان کہِ اِنسانس بہٕ کوٚت واتہٕ، یہِ کیٛاہ چھُ بٕتھِ۔ تِکیٛازِ اَتھ ناوس پٮ۪ٹھ چھُ وٕنکیٚس کیٛاہ بوٚڑ بارٕ کاروبار چلان۔ اکھ مثلاً جادوٗگر چھُ بیٚیِس جادوٗگر سٕنٛدِس کسٹمرس کران فرق۔ کیٛاہ کران؟ وٕچھ، یہِ کیٛاہ چھُ؟ یہِ چھُ آسان چین سسٹم۔ ژٕ گوٚکھ کٲنٛسہِ پیٖرس نِش، کیٛاہ گوٚو؟ بظٲہِر باسہِ ژےٚ سُہ چھُ پیٖر حظ، مگر آسان چھُ کیٛاہ سُہ؟ جادوٗگر۔ یہِ چھِ کران کٲم، أمِس چھِ پَے یہِ نفر کسُنٛد کسٹمر چھُ، یہِ چھُ فلٲنِس پیٖرس پٮ۪ٹھ، یہِ چھُ سٔرکٕل اکھ آسان حظ۔ یہِ چھُ أمِس کسٹمرس تھوڑا ریلیف دِوان حظ، ختم چھُس نہٕ کران کینٛہہ۔ کیٛازِ؟ أمِس چھِ پَے کہِ ہُہ کرِ مےٚ اٹیک۔ کیٛازِ یہِ چھُنہ یہِ دھندا چلنا چاہیے، یہِ کاربار گژھِ پکُن۔ یہِ کِتھ پٲٹھۍ پکہِ؟ ییٚمہِ ساتہٕ یِم پانہٕ ؤنۍ أکِس اکھ سۭتۍ کاپریشن کران، مگر یُس مریض یِمن کہِ مےٚ ہسا گٔے فرق، یہِ چھُ أمِس ٹیمپریری کُنہِ حدس تام اَمہِ نِش کران کَتہِ؟ تِکیٛازِ سحرس چھُ سحرٕ سۭتۍ تہِ علاج گژھان، مگر جٲیز چھُنہٕ۔ سحرس چھُ سحرٕ سۭتۍ تہِ علاج گژھان، مگر جٲیز چھُنہٕ کینٛہہ۔ یہِ کیٛاہ چھُ أمِس کران جادوگر؟ یہِ چھُ اَسٕنٛدِس سحرس کران علاج کَمہِ سۭتۍ؟ سحرٕ سۭتۍ۔ ہُمِس چھُ باسان مےٚ ہسا گٔے فرق، مگر یہِ چھُنہٕ دود ژلراوان، دود چھُنہٕ ژلراوان۔ یہِ چھُ کینٛہہ ٹایم یِوان، یہِ چھُ بیٚیہِ یِوان واپس حظ۔ مگر توٚتَتھ تام چھُ آسان پَنُن رۄپیہِ 10، رۄپیہِ 20، رۄپیہِ 100 آسان حلال کوٚرمُت حظ۔ یہِ چھُ دھندا چلان حظ۔ یِمن جاین گژھنس چھِ اَسہِ یِمے شرعی محظوٗرات کہِ نمبر اکھ چھَنہٕ پَیی کہِ یُس اِنسان سامنے ہے کہِ یہِ کیُس چھُ، أمِس کُس اعتقاد چھُ، یہِ کیٛاہ پَرِ، یہِ ما کَرِ میٲنِس ایٖمانس سودا۔ تِکیٛازِ اکثر جاین چھُ اَتنَس ایٖمانس سودا گژھان۔ اتھ منٛز چھُنہٕ کانٛہہ شک کہِ اِنسانس ییٚلہِ آسان چھِ سختی آسان دادِچ، پتہٕ چھُنہٕ أمِس یِوان اَتھِ کینٛہہ۔ اَسہِ وٕچھ واریاہ تِم پننِس پانس اہل الحدیث ونن وٲلۍ، پتہٕ گژھان تِم شیعہ پیٖرن تہِ۔ کیٛاہ گژھان؟ یہِ چھِ حقیٖقت۔ واریاہ وٕچھ اَسہِ تِم تہِ یِم پننِس پانس اہل الحدیث ونان، تِم گژھان پتہٕ شیعہ پیٖر۔ شیعہ پیٖر کیٛاہ چھُ؟ یہِ چھُ سورُے جادوٗگٔری۔ اتھ منٛز چھُنہٕ 0% تہِ شک۔ یہِ چھُ سورُے جادوٗگٔری۔ مگر تیٚلہِ تہِ چھُ گژھان، کیٛازِ؟ یہِ چھُ کران علاج السحر بالسحر۔ یہِ چھُ سحرُک علاج کران کَمہِ سۭتۍ؟ سحر۔ دَپان، مےٚ حظ گٔے فرق۔ دَپان کُنہِ ساتہٕ یہِ ووے، مےٚ ہسا گٔے فرق۔ مگر فرق کیٛاہ گٔے أمِس؟ أمِس چھُ وقتی طور گژھان، تِکیٛازِ یہِ چھُ سحر سۭتۍ کران۔ تِکیٛازِ یُس یہِ سحر چھُ، تۄہہِ پَزِ یہِ یاد تھاوُن، یہِ سحر چھُنہٕ، یہِ چھُ اکھ کمال۔ کیٛاہ چھُ؟ یہِ چھُ اکھ کمال، مگر کمال حٲصِل کران کران چھُ اِنسان اسلام کہِ دٲیرٕ منٛز خٲرج گژھان۔ اتھ منٛز چھُنہٕ کانٛہہ شک۔ سحر کیٛاہ چھُ؟ یہِ چھُ اکھ صلٲحیت اکھ، یہِ چھُ اکھ کٲشِر پٲٹھۍ کمال اکھ۔ اتھ کمالس کُس چھُ واتان؟ ییٚلہِ انسان تیُتھ چھُ کران کُفر، کیٛاہ چھُ کران؟ یہِ چھُ کُفرٕکۍ سٲری دروازٕ پار کران، یہِ چھُ کُفرٕکۍ سٲری حد پار کران۔ پتہٕ چھُ أمِس ونان شیطان، ون کیٛاہ خدمت کرے؟ تُہۍ ہیٚکِو نہٕ سوٗنٛچِتھ تہِ، تُہۍ ہیٚکِو نہٕ تصور تہِ کٔرِتھ، یہِ ساحر بننس کٕم مراحل چھِ پٮ۪وان کراس کرٕنۍ۔ أمِس چھُ پٮ۪وان کُنہِ ساتہٕ محارمن سۭتۍ بدکٲری کرٕنۍ، أمِس چھُ پٮ۪وان کُنہِ ساتہٕ گنٛدٕ خوٗنہٕ سۭتۍ قرآن لیکھُن، أمِس چھُ پٮ۪وان کُنہِ ساتہٕ قرآنِ کریم نجاستس منٛز ترٛاوُن۔ یعنی ییٚمہِ ساتہٕ شیطانس باسان چھُ کہ اب اس کی واپسی کا کوئی راستہ نہیں ہے، دپان، یہِ ہسا بنیو وۄنۍ میون کُس؟ کیٛازِ کُنہِ ساتہٕ ہیٚکہِ اِنسان مثلاً لالچہِ منٛز یِتھ، یہِ کرِ مثلاً کلمہ کفر پرِ یا کینٛہہ کرِ۔ نہ، یُتُے یوت چھُنہٕ کینٛہہ، بلکہِ ییٚلہِ شیطان وٕچھان چھُ کہ نہ، أمۍ ہا کرِ کفرٕکۍ سٲری مرحلہٕ کراس، یہِ نہ چھُنہٕ وۄنۍ اب اس کی واپسی کا راستہ نہیں ہے، دپان چھُس، وۄنۍ دِمے ژےٚ بہٕ کانٛہہ، وۄنۍ کرے ژےٚ تہِ بہٕ خدمت۔ پتہٕ کیٛاہ چھُس کران؟ تِکیٛازِ اللہ تعالیٰ ہن چھُ أمِس شیطانس اکھ صلٲحیت دِژمٕژ۔ قال رب انظرنی الی یوم یبعثون قال انک من المنظرین۔ اللہ تعالیٰ ہن دِژ أمِس شیطانس اکھ صلٲحیت قیامتس صُبحس۔ یہِ کیٛاہ چھُ؟ یہِ تھوٚو اللہ تعالیٰ ہن چانہِ تہٕ میانہِ خٲطرٕ اکھ آزمٲیش۔ یہِ شیطان سُنٛد یہِ طاقت، یہِ شیطان سُنٛد یہِ صلٲحیت، یہِ تھٲو اللہ تعالیٰ ہن چانہِ تہٕ میانہِ خٲطرٕ اکھ آزمٲیش۔ کوٚتتھ تام؟ قیامت کِس صُبحس تام۔ پتہٕ چھُ یہِ صلٲحیت کٲنٛسہِ پننِس کٲنٛسہِ تٔمِس اِنسانس دِوان، یُس أمِس باسان چھُ کہِ یہِ چھُ میون بندٕ، یہِ چھُنہٕ وۄنۍ اللہ تعالیٰ سُنٛد، اب اس کے اندر اسلام کچھ بھی نہیں ہے۔ اوے وٕچھِو تُہۍ، یِم چھِنہٕ زانٛہہ نٮ۪ماز پران، یِم چھِنہٕ زانٛہہ غسل کران، یِم چھِ مٔکٕرۍ پٲٹھۍ آسان۔ کیٛازِ؟ ییٚمہِ دۄہ یہِ نٮ۪ماز پرِ، یہِ درٛاو، یعنی یہِ آو بیٚیہِ اسلامس کُن۔ شیطان ما کرِ أمِس پتہٕ؟ شیطان چھُنہٕ پتہٕ أمِس کران خدمت کینٛہہ۔ شیطان کٔمِس کرِ خدمت؟ ییٚلہِ أمِس باسہِ کہِ یہِ چھُ میون چیلہٕ۔ اور پتہٕ چھُ یہِ أمِس سۭتۍ تھوڑا کمال ہاوان۔ مگر یہِ کمال کیٛاہ چھُ؟ یہِ چھُ السحر۔ سحر کیٛاہ چھُ؟ یہِ چھُ کفر اللہ تعالیٰ سۭتۍ۔ اور اوے چھُ اسلامس منٛز ساحرس آمُت حکم کیٛاہ؟ أمِس تُلِو سا گردن تھوٚد۔ ساحر سُنٛد نۄقصان چھُ انتہٲیی زیادٕ۔ ساحر سُنٛد نۄقصان چھُ یہِ، کیٛازِ یہِ چھُ کٲنٛسہِ اِنسانس، یہِ چھُ واریاہن اِنسانن ایٖمانہٕ نِش اَتھٕ چھلان۔ یہِ چھُ واریاہن اِنسانن ایٖمانہٕ نِش اَتھٕ چھلناوان۔ گوٚو، أمۍ سُنٛد شر چھُنہٕ محدوٗد کینٛہہ، أمۍ سُنٛد شر چھُ غیر محدوٗد۔ اور اوے چھُ اسلامس منٛز آمُت، حد الساحر ضربه بالسیف، أمِس چھُ تلوارِ سۭتۍ گردن تُلٕنۍ۔ بہرحال، بہٕ اوسُس وَنان کہِ ییٚلہِ اِنسان رُقیہ شرعیہ کرنہِ گژھِ، اصل کیٛاہ چھُ؟ اِنسان گژھِ پننہِ پانہٕ پانے رُقیہ کرُن۔ اور بیٚیہِ چھُ اَمہِ پتہٕ وۄنۍ اگر اِنسانس باسیو کہِ نہ، مےٚ نہ گوٚو نہٕ پننہِ سۭتۍ فرق کینٛہہ، یا بیٚیِس سُنٛد چھُ أمِس چھُ تھوڑا تاثیر، کیٛازِ اَسہِ چھِ وٕچھمٕتۍ واریاہ چھِ تِم نیک اِنسان آسان، ییٚلہِ تِم پران چھِ، تِہنٛدِ سۭتۍ چھِ فرق گژھان۔ ییٚتہِ اوس سعودی عربس منٛز شیخ ابن باز رحمتہ اللہ علیہ۔ شیخ ابن باز رحمتہ اللہ علیہ ییٚلہِ تہِ کُنہِ جایہِ، ییٚلہِ تٔمِس نِش کانٛہہ بٮ۪مار اوس گژھان، تَتہِ اوس نہٕ دَران کُنہِ وِزِ، تِکیٛازِ یُس یہِ اِنسانَس چھُنہ تکلیٖف آسان، چاہے سُہ جِنہٕ سٕنٛدِ ذٔریعہٕ ٲسِن، سحرٕ، اَتھ چھُیی نہٕ تیوٗتاہ طاقت کہِ یہِ کیٛاہ ہیٚکہِ کلام اللہَس مُقابلہٕ کٔرِتھ۔ اَتھ چھُیی نہٕ تیوٗتاہ طاقت، یہِ ہیٚکہِ کلام اللہَس مُقابلہٕ۔ گوٚو، کلام اللہ کیٛاہ چھُ؟ یہِ چھُ تیُتھ طاقت اَکھ، اس طاقت کے سامنے ہر کوئی طاقت ختم ہو جاتی ہے۔ وۄنۍ چھُ آسان تٲثیٖر پرنَس۔ وۄنۍ چھُ آسان تٲثیٖر، کٲنٛسہِ چھُ آسان تٲثیٖر، کٲنٛسہِ چھُنہٕ آسان۔ مگر أسۍ وَنو نہٕ تٲثیٖر چھُنہٕ قرآنَس، تٲثیٖر چھُ قرآنَس۔ البتہ کُنہِ ساتہٕ چھُنہٕ کٲنٛسہِ ہٕنٛدِس پرنَس تٲثیٖر آسان کَمٕے پَہَن، کٲنٛسہِ چھُ آسان زیادٕ۔ مگر ییٚمہِ ساتہٕ ژٕ وٕچھکھ کٲنٛسہِ چھُ زیادٕ، اَتہِ چھُ چیک کَرُن کہِ أمۍ سُنٛد اعتقاد چھا صحیح، أمۍ سُنٛد اعتقاد چھا صحیح۔ یہِ ما چھُے ژےٚ پرٛژھان کانٛہہ چیٖز؟ تُہۍ چھِو وٕنہِ بوزان حظ۔ ییٚلہِ أسۍ کٲنٛسہِ نِش گژھان، سُہ چھُ پرٛژھان گۄڈٕ ماجہِ ہُنٛد ناو۔ کیٛاہ چھُ پرٛژھان؟ ماجہِ ہُنٛد۔ ییٚمہِ ساتہٕ ژےٚ کانٛہہ اِنسان، کانٛہہ تہِ پیٖر پرٛژھی ژےٚ ماجہِ ہُنٛد ناو، زٲنِتھ زِ یہِ چھُنہٕ راقی کینٛہہ، یہِ کیٛاہ چھُ؟ یہِ چھُ جادوٗگر۔ ییٚمہِ ساتہٕ ژےٚ کانٛہہ پیٖر وَنی، فلٲنۍ چیٖز أنۍ زِ گرِ، فلٲنۍ چیٖز أنۍ زِ گرِ، زٲنۍ زِ یہِ چھُنہٕ راقی کینٛہہ۔ کیٛازِ؟ أمِس کیٛاہ چھِ کٲم؟ أمِس چھُ رُقیہ کرُن۔ رُقیہ کیٛاہ چھُ؟ قرآن تہٕ حدیث۔ ژےٚ کیٛاہ ژھانٛڈُن گرِ؟ گرِ أنۍ زِ پَلو حظ، گرِ أنۍ زِ کینٛہہ۔ یہِ چھُ گژھان، پَلوو سۭتۍ چھُ یہِ گژھان زیادٕ۔ اور کیا مانگتے ہیں؟ کبھی کبھی مانگتے ہیں نا، ماں کا نام پوچھتے ہیں اور اس کا نام دے، ماں کا نام۔ اس کا نام اور ماں کا نام۔ کبھی کپڑا بھی مانگتے ہیں۔ ہاں، ہاں۔ کپڑا اور؟ کپڑا مانگتے ہیں، مٹی مانگتے ہیں۔ آ، کُنہِ ساتہٕ چھِ میٚژ منٛگان حظ۔ کیٛاہ چھِ منٛگان؟ میٚژ منٛگان حظ۔ یِم چھِ تِم علامت، یہِ زٲنۍزیو کہِ ییٚمہِ ساتہٕ تُہۍ یِمن نِش گٔژھِو، یہِ چھُ جادوٗگر، یہِ چھُنہٕ راقی۔ راقی چھِ واریاہ کم حظ۔ اور پتہٕ ییٚمہِ ساتہٕ تۄہہِ بوٗزوٕ اوٚتتھ تام کہِ ییٚلہِ رُقیہ اِنسان کرِ، اصلی کیٛاہ چھِ پرابلم ییٚتہِ سٲنِس معاشرس منٛز؟ اگر کُنہِ جایہِ رُقیہ گژھان تہِ اوس، مگر شرعی ضوٲبط چھِنہٕ یِوان تھاونہٕ اَتھِ کینٛہہ۔ مرد و زنن ہُنٛد اختلاط چھُ آسان، خواتیٖن چھِ یِوان جسمس سۭتۍ ٹچ کرنہٕ، خواتیٖن ہٕنٛدۍ چھِ آسان بُتھ یَلَے آسان۔ یہِ کُس دیٖن چھُ؟ مرنا اس سے بہتر ہے۔ امہِ نِش چھُ بہتر کیٛاہ؟ مرُن گرِ پننہِ، کہِ ییٚتنس انسانس پیٚیہِ پنُن بُتھ کھولُن کتنس؟ غیر محرم بُتھ یِیَس۔ اور اوے ونیٛاو مےٚ، اکہِ دۄہ اوسُس بہٕ پران IVFس پٮ۪ٹھ، یہِ آیہِ مےٚ مٔنٛزی کتھ۔ IVF چھُ اکھ سُہ علاج ییٚمہِ سۭتۍ اکھ انسان پننِس بچہِ نہ زٮ۪نس علاج چھُ ہٮ۪کان کٔرِتھ۔ بعض علماء چھِ دپان کہِ یہِ نہ سا چھُ یہِ جٲیز، حالانکہ یہِ چھُ جٲیز۔ تِم چھِ دپان اکھ سبب، دپان یہِ چھُنہٕ جٲیز کینٛہہ، تِکیازِ اتھ بٮ۪مارِ دوران ییٚلہِ علاج چھِ کران، امہِ ساتہٕ چھُ پٮ۪وان کُنہِ ساتہٕ أمِس خاتوٗنہِ پنُن شرمگاہ ڈاکٹرس ہاوُن۔ دپان بچہِ حٲصِل کرُن چھَنہٕ سۄ مجبوٗری، بچہِ حٲصِل کرُن چھَنہٕ سۄ مجبوٗری ییٚتنس انسانس پیٚیہِ شرمگاہ ہاوُن اجنبی انسانس۔ مےٚ ووٚن تَمہِ ساتہٕ تہِ کٲشِرٮ۪ن ترِ نہٕ یہِ کَتھ فِکرِ کینٛہہ۔ آز تہِ چھُس بہٕ وَنان وثوٗق سان کہِ یہِ کَتھ تٔر نہٕ تۄہہِ وٕنہِ تہِ فِکرِ۔ کیٛاہ ووٚن مےٚ تۄہہِ؟ أکِس اِنسانَس چھُ بَچہِ کَرُن حٲصِل۔ کیٛاہ چھُ کَرُن؟ یہِ چھُ اَمے خٲطرٕ گژھان علاج کَرُن۔ اَتھ علاجَس کیٛاہ چھُ ناو؟ IVFس۔ اہلِ علم چھِ دَپان کہِ اَتھ علاجَس دوران چھُ أمِس خاتوٗنہِ پٮ۪وان پَنُن شرمگاہ ہاوُن کٔمِس؟ ڈاکٹرَس۔ دپان، أسۍ چھِ کران کمپیرزن، أمِس چھُ بچہِ حٲصِل کرُن، کٔمِس؟ خاتوٗن چھُ کرُن بچہِ حٲصِل۔ یپٲرۍ چھُ أمِس اتھ مُقابل ہاوُن شرمگاہ کٔمِس؟ ڈاکٹرس۔ دپان، بچہِ حٲصِل کرُن چھنہٕ سۄ مجبوٗری، یۄس مجبوٗری ژےٚ یہِ چیٖز کرناونس پٮ۪ٹھ مجبوٗر کرنی، لہذا کٔرِتھ چھُنہٕ یہِ جٲیز کِہیٖنۍ۔ یہِ چھُ تران کتٮ۪س فِکرِ؟ ییٚتنَس غیرت ہُنٛد آسہِ، ییٚتنَس غیرت آسہِ۔ دپان، عرب ٲسۍ نہٕ کُنہِ ساتہٕ سۄ سوٲرۍ کٕننٕے، یتھ سوارِ پٮ۪ٹھ تِہنٛز خاتوٗن گژھِ ہا سوار۔ مشہوٗر چھُ یہِ واقعہ، أکِس نفرس اوس گُرِس کرُن سودا۔ گُرِس چھُ سودا چلان، أمۍ وُچھ اورٕ أمۍ سٕنٛز خانٛدارِنۍ پکان أتھۍ گُرِس پٮ۪ٹھ۔ ییٚمِس سودا وودا کرے نہٕ، کیٛازِ؟ ییٚمِس اتھ گُرِس پٮ۪ٹھ کھٔژ میٲنۍ خانٛدارِنۍ، بہٕ کرٕ نہٕ برداشت اتھ پٮ۪ٹھ کیٛاہ کھسہِ وۄپر مرد۔ حالانکہ سُہ کُس گژھِ؟ یہِ چھُ جانور۔ یہِ چھُ جانور، ییٚمہِ ساتہٕ یہِ کٕنہِ ہے، یہِ کس مِلکیت بنہِ؟ یہِ بنے ہی نہٕ۔ دوٚپنس، نہ، بہٕ کرٕ نہٕ برداشت یتھ جانورس، جس پیٹھ پہ میری بیوی چڑھی، کہِ اتھ پٮ۪ٹھ کیٛاہ کھسہِ بیٛاکھ وۄپر مرد۔ یہِ چھُ غیرت، یہِ چھُ غیرت۔ اور اوے چھِ أسۍ ونان کہِ ییٚمہِ ساتہٕ رُقیہ شرعیہ کرنہِ گژھان ٲسۍ، مرد زن اختلاط، یہ کوئی شرعی طریقہ نہیں ہے۔ ییٚتنَس خاتوٗنہِ پیٚیہِ پنُن بُتھ یَلہٕ ترٛاوُن۔ تُہۍ ٲسِو وُنہِ بوزان کہِ اگر کُنہِ ساتہٕ، أسۍ تہِ چھِ وٕچھان، مثلاً پنٕنۍ کینٛہہ عزیٖز، پنٕنۍ ساتھی چھِ اَسہِ کران رُقیہ کران حظ، اگر خاتوٗنہِ پیٚیہِ اَتھٕ لاگُن، أسۍ کِتھ پٲٹھۍ لاگو اَتھٕ؟ ڈایریکٹ نہٕ کینٛہہ، بلکہِ کُنہِ ساتہٕ چھِ پٮ۪وان اَتھَس تھپھ کَرٕنۍ حظ، یا أنٛجہِ تھپھ پٮ۪وان۔ اَتھ چھُ پٮ۪وان دٔج تُلَس اَتھَس کٮ۪تھ، دَجہِ سۭتۍ کَر ٹچ، اَتھ منٛز کیٛاہ فرق؟ یعنی یہِ کُس شریعت چھُ؟ أسۍ چھِ علاج کران، مگر علاجس منٛز چھِ أسۍ کیٛاہ کران؟ شریعتٕچ مخالفت۔ یہ کوئی مجبوری نہیں، یہِ چھِنہٕ کانٛہہ مجبوٗری حظ۔ اور اوے ییٚمہِ ساتہٕ تہِ ییٚلہِ أسۍ کٔشیٖرِ منٛز یِم چیٖز وٕچھ نہ حظ، نتیٖجہٕ درٛاو کہِ اوے ووٚن مےٚ کہِ لُکھ گٔے پتہٕ افراط تہٕ تفریٖطٕکۍ شِکار۔ افراط تہٕ تفریٖط۔ أڑۍ چھِ دَپان، ہے، نہ سا، یہِ ٹوٹلی کٔرِو سا دروازَے بنٛد۔ یہِ ٹوٹلی کٔرِو سا یہِ دروازَے بنٛد حظ۔ مگر اَتھ تہِ چھِ پَنٕنۍ سایڈ اِفیکٹٕس۔ اگر أسۍ یہِ دروازٕ بنٛد کَرو، نتیٖجہٕ نیرِ کہِ ییٚمِس اِنسانَس سختی آسان چھِ گَرَس منٛز، سُہ کیٛاہ کَرِ؟ یہ آپ ان سے پوچھو جن کے گھر میں ایسا ہوتا ہے۔ ییٚمہِ ساتہٕ کُنہِ گَرَس منٛز کٲنٛسہِ سحر کرنہٕ چھُ یِوان حظ، پَتہٕ یۄس تَتھ گَرَس حالت آسان چھِ، یہ آپ ان سے جا کر پوچھو۔ اسلامس منٛز چھُ متبادل دیُن۔ اَسہِ چھُنہٕ وَنُن کہِ نہ سا یہِ چیٖز جایہِ، ہُہ چیٖز چھُنہٕ، بہٕ چھُس ہمیشہِ وَنان پنٕنٮ۪ن تقریٖرن منٛز کہِ اگر اَسہِ ووٚن کہِ یہِ چیٖز چھُ ناجٲیز، یہِ چیٖز چھُ ناجٲیز، آپ کو لگتا ہے کہ لوگ رک جائیں گے اس سے؟ زٕہٕنۍ نہٕ، بلکہِ اَسہِ چھُ آسان لُکن دیُن شرعی متبادل۔ کیٛاہ چھُ دیُن؟ یہِ چھِ کٲم۔ کٲم چھَنہٕ کہِ آپ لوگوں کا ہوا حرام حرام، تِکیٛازِ یہِ چھُ وٕنکیٚس المیہ۔ کیٛاہ چھُ وٕنکیٚس؟ مولوین نِش چھُ بوٚڑ بارٕ المیہ۔ یِمن چھُ آسان 100 کتھس کُنی جواب، کیٛاہ؟ یہِ چھُ حرام، یہِ چھُ حرام۔ اہن حظ، حرامٕے ژےٚ ووٚنُتھ، حلال کیٛاہ تیٚلہِ؟ ییٚلہِ أسۍ وَنو پرٛٮ۪تھ کُنہِ چیٖزس یہِ چھُ حرام حظ، نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ کہِ أسۍ چھِ لُکن منٛز اکھ ذہن بناوان کہِ اسلامس منٛز چھنہٕ یِمن چیٖزن ہُنٛد گُنجٲیش۔ یی چھُنہ بنان حظ؟ ییٚلہِ أسۍ پرٛٮ۪تھ کُنہِ چیٖزس وَنو یہِ چھُ حرام، یہِ چھُ حرام، یہِ چھُ حرام حظ، تیٚلہِ کیٛاہ چھُ جٲیز؟ تیٚلہِ چھُ أکِس داعیَس ضروٗرت آسان کہِ یہِ گوٚژھ اَمیُک مُتبٲدِل دیُن۔ سُہ مُتبٲدِل چھُنہٕ أمِس پہنچی آسان، سۄ چھَنہٕ أمِس پَیی آسان۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ نتیٖجہٕ چھُ نیران کہِ لُکھ چھِ تیٚلہِ تہِ غلط کران، مگر اَسہِ چھُ اَمہِ غلطی ہُنٛد دروازٕ بنٛد کرُن۔ اَسہِ چھُ وَنُن رُت کیٛاہ چھُ اور غلط کیٛاہ چھُ۔ ییٚتہِ چھُ عموٗماً مثلاً اَسہِ کٲشِرٮ۪و اَکھ مِزاج بنوومُت کہِ خانٛدرَس پٮ۪ٹھ چھُ وَنوُن حرام۔ کیٛاہ ووٚنُکھ؟ سیم چھِ یِہوٚے حالت حظ۔ خانٛدرَس پٮ۪ٹھ چھُ وَنوُن حرام۔ کس نے کہا حرام ہے؟ یہِ کٔمۍ ووٚن حرام چھُ؟ البتہ حرام کیٛاہ چھُ؟ یہِ أسۍ کران چھِ۔ ییٚتنَس اَسہِ کُنہِ ساتہٕ موقعہٕ میلی یِمن احادیثن پٮ۪ٹھ عمل کرُن، یِمن احادیثن منٛز آمُت چھُ کہِ أسۍ ہٮ۪کو وَنوِتھ۔ ترٛٮ۪ن جایَن دیُت اجازت رسول کریم صلی اللہ علیہ وسلم دَف واینَس۔ ییٚلہِ کُنہِ جایہِ آسہِ تِژھ گُنجٲیش کرو، أسۍ کیٛازِ دَپو لُکن نہ سا سُہ دیٖن جو ما انزل اللہ بہا من سلطان؟ مےٚ پٔر أکِس جایہِ خطبس منٛز بخاری شریفٕکۍ ترٛےٚ حدیث۔ أکۍ خاتوٗنہِ کوٚر اعتراض، دوٚپُن، مےٚ اوس ییٚتہِ بنوومُت بدلٕے ماحول، أمۍ ترٛوو مےٚ سٲرسٕے آب۔ یہ میرے باپ کا دین ہے؟ یہ آپ کے باپ کا دین ہے؟ یہ دین کس کا ہے؟ اللہ اور اس کے رسول کا ہے۔ أسۍ کِتھ بَنہِ اَتھ منٛز حظ؟ اِوٕن کہِ ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ یِم حدیث چھِنہ وَنان حظ، دَپان، ہے، وٕنِس تام ٲسۍ نہٕ لُکَن یہِ پَے کینٛہہ، أمۍ ہسا ووٚن زورَے لُکَن حظ، وۄنۍ کَرِ ییٚتہِ لُکھ غلط۔ ییٚتہِ چھُ لُکَن غلط کَرُن تیٚلہِ تہِ، وہ آپ کا نہیں سوچتے ہیں۔ تۄہہِ چھُ باسان کہِ ییٚتہِ کیٛازِ چھُ کانٛہہ مولوی صٲب کٲنٛسہِ دِوان سرٹِفکیٹ غلط کَرنَس، تہٕ وہی نہیں، وہ نہیں دیتا ہے، بلکہِ اَسہِ چھُ دیٖن وَنُن۔ یِتھَے پٲٹھۍ چھُ رُقیہ شرعیہ، رُقیہ شرعی یُس یہِ باب چھُ، اَتھ منٛز چھِ واریاہ لُکھ وٕنکیٚس مُلوث۔ کَمہِ رنٛگہِ؟ غیر شرعی رنٛگہِ۔ مگر اَمیُک مطلب گوٚو نہٕ کہِ أسۍ کَرو سٲرسٕے اِنکار، بلکہِ اَسہِ چھُ لُکَن یِمَن چیٖزَن ہٕنٛز رہنُمٲیی کَرٕنۍ کہِ ییٚتنَس یِم درس منعقد کرنَس چھُ یِہوٚے مقصد کہِ أسۍ وَنو لُکَن کوٚتنَس گٔژھِو، کیٛاہ کٔرِو، دیٖن کیٛاہ چھُ وَنان تہٕ دیٖن کٕمَن چیٖزَن نِش چھُ تۄہہِ اِجازت دِوان تہٕ دیٖن کٕمو چیٖزَن نِش چھُ تۄہہِ رُکاوان۔ مقصد چھُ اَکوے کہِ أسۍ گژھو ہمیشہِ پنٛنِس دیٖنَس پٮ۪ٹھ پَکٕنۍ۔ اللہ تعالیٰ دِیِن اَسہِ ہمیشہِ دیٖن کٮ۪ن احکامَن پٮ۪ٹھ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين۔ والسلام عليكم ورحمة الله وبركاته۔ اگر